وۄنۍ تھوڑا بَچاو اَتھ منٛز۔ کَمٕے دِ لۄکٕٹ باوَل اَکھ، تٔتھۍ منٛز ترٛاوٕ بہٕ یہِ۔ آب پَشپَس تام، یہِ کُن سِنکَس کُن۔ لۄکُٹ دِ کینٛژھا۔ یَتَتھ چھِ یہِ ناگ، اَتھ چھِ واریاہ آب آسان۔ یَتَتھ چَمو ترٛیش۔ یَتھ چھِ کَنٹِنیوٗ آسان، یہِ 24 گھنٹہٕ یَلَے۔ نمسکار۔ ہے، ژٕ ترٛاو، تۄہہِ کھیوٚو نہٕ راتھ تہِ کِہیٖنۍ۔ أمِس ترٛاو نہٕ مےٚ یورَے۔ کیٛازِ؟ یہ سیم چاکلیٹ ہے، کلر سافٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ ماہ رمضان اَکھ دۄہ برونٛٹھ آیہِ أسۍ ماتامال۔ اَسہِ دوٚپ پَتہٕ ہٮ۪کو نہٕ یِتھ کینٛہہ، پَتہٕ چھُ ماہ رمضان، اس لیے چھِ آزَے گژھُن۔ وۄنۍ وٲتۍ أسۍ ماتامال، وۄنۍ کھٮ۪مو گۄڈٕ أسۍ بَتہٕ۔ بَتہٕ وَتہٕ مۄکلاوو کھٮ۪تھ، تَمہِ پَتہٕ گژھو أسۍ تھوڑا چَکرَس۔ پَتہٕ وٕچھِو تُہۍ میٛانہِ ماتامال کہِ سایڈٕ کیٛاہ چھُ، زٔمیٖن زِراعت کِتھ پٲٹھۍ کیٛاہ چھُ، بٔٹھۍ چھا، جنٛگُل چھا، پٕلین چھا، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ گۄڈٕ کھٮ۪مو أسۍ بَتہٕ۔ نمسکار۔ ہے، ژٕ ترٛاو، تۄہہِ کھیوٚو نہٕ راتھ تہِ کِہیٖنۍ۔ أمِس ترٛاو نہٕ مےٚ یورَے۔ کیٛازِ؟ یورٕ چھُ بۄن وَسُن واریاہ زیادٕ مُشکِل۔ ہُپٲرۍ چھُ شیٖن تہِ۔ وٕچھِو سا بۄن کوٗتاہ چھُ وَسُن یَتھ یَپٲرۍ۔ ییٚمہِ سایڈٕ چھُ تھزر۔ یورٕ وٕچھِو تھزر کوٗتاہ چھُ۔ بہٕ تھٔچِس مگر یورٕ۔ تۄہہِ چھوا پَے؟ شیٖن اگر آسہِ رِسکی کیٛاہ یی ہے چٮ۪ن۔ مگر شیٖن چھُ مۄکلیومُت، ہُپٲرۍ چھُ۔ اَپٲرۍ چھُ سَنٮ۪ر، اَپٲرۍ چھُس تھوڑا بہت شیٖن۔ شیٖن رَژھ اَکھ اَن، پَتہٕ وَسو اَمی وَتہِ نیرو ہُپٲرۍ۔ آ، مےٚ تہِ ووٚن، مےٚ اَن شیٖن، وَلہ شیٖنہٕ کھٮ۪مو۔ یورٕ حظ چھِ بٔٹھۍ بٔٹھۍ۔ اوہ، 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 اوہ۔ تھزر کوٗتاہ چھُ، یورٕ ؤتھۍ أسۍ تھزرَس۔ یورٕ سورُے بٔٹھۍ زٔمیٖن۔ اوہ، اوہ۔ شیٖن چھُ أکِس سایڈٕ یَتھ۔ بِزٲتی چھِ یَپٲرۍ کِنۍ شیٚہجار، تَوَے چھُنہٕ شیٖن گَلان سَہَل سَہَل کینٛہہ۔ وَلہٕ أسۍ تہِ اَنو، کھٮ۪مو شیٖنہٕ رَژھا۔ گرم ما چھُ آز؟ یورٕ کیٛاہ زٔمیٖنا یہِ؟ مےٚ چھُنہٕ سَمٕجھ تَران۔ بٔٹھۍ کیٛاہ تام۔ یہِ چھُ باسان جنٛگُل ایریا یورُک، چھُنہ؟ اَن شیٖنا وَلا کھٮ۪مو۔ باقٕے چھَنہٕ کُنہِ سایڈٕ شیٖن موٗجوٗد۔ سٲرسٕے چھُ پٕلین۔ اوہ، اوہ۔ ییٚتی چھِ بَس شیٖن موٗجوٗد۔ أتی اَنو أسۍ، کھٮ۪مو شیٖنہٕ رَژھا۔ مگر ژےٚ چھے پَے بہٕ کوٗتاہ تھٔچِس یور کھسان کھسان۔ اَصٕل شیٖن۔ ییٚتہِ چھِ جاناوار۔ اَصٕل شیٖن، صاف لگان۔ ؤلِو ہُمَن خٲطرٕ گَرٕ اَڑٕ ہنا ڈُپٹَس منٛز، یِم کھٮ۪ن۔ تھزر چھُ واریاہ سٲرسٕے۔ تھزر۔ ؤلِو۔ اَن، اَن، بَناے اَصٕل سٮ۪ٹھاہ شیٖن۔ ییٚتہِ نِمو یِمَن گَرٕ ڈُپٹَس منٛز نِموکھ۔ کٔمِس چھِنہ گژھُن یَپٲرۍ؟ یہِ پِگلہِ نہٕ تیٖتِس ٹایمَس۔ وَلہٕ تُلہِ ژٕ۔ بَس ییٚتی ایریاہَس چھُ شیٖن۔ ہورٕ چھُ آفتاب۔ ییٚتھی ایریاہَس۔ تُلہِ، تُلہِ۔ ترٛاو وَلہٕ یَتھ منٛز۔ سٮ۪ٹھاہ تُلہِ مگر صاف سا پٮ۪ٹھ تُلَس تھوٚد یہِ۔ توٚتامَتھ واتہِ گَرٕ یہِ، پَتہٕ بَناوَس گَرِ کھَنٛڈٕ شیٖن۔ ترٛاو۔ ترٛاو صاف صاف۔ تُل۔ ترٛاو۔ تُل۔ گٲڑۍ کیٛاہ یہِ چھا پٲٹھۍ باسان پیٖزا۔ تھزرَس۔ کوٗتاہ شیٖن، یہِ نِمو گَرٕ، یَتھ بَناوو کھنٛڈٕ شیٖن۔ یا روزِ تَتَس تام، روزِ نَے؟ یہِ نہ پِگلہِ نہٕ، وَلہٕ کَرو سا ٹرٛاے۔ اگر ووت تَتَس تام، کَمی چھِ گژھُن تہٕ مِنَٹ 5-6 لاگَن، توٚتام روزِ یِتھَے پٲٹھۍ یَتھ۔ اَڑیو چھُ کُجَن دیُتمُت یہِ رنٛگ کیٛاہ تھامَتھ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان کُج تہٕ اَمہِ سۭتۍ کیٛاہ چھُ اوسمُت کُج۔ یَس یَس پَتہ آسہِ سُہ وَنہِ۔ دۄن ترٛٮ۪ن کُجَن وٕچھ مےٚ دِتھ، یہِ یَتھ تہِ۔ بیٚیہِ ہُپٲرۍ تہِ آسہٕ کُجہِ زٕ ترٛےٚ، تِمَن تہِ اوس دِتھ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ مےٚ باسان، یہِ چھِ زَن زٕجمٕژ کُج، پَتہٕ موٚتھمُت اَتھ یہِ رنٛگ زَن کیٛاہ تھامَتھ۔ چھَنا؟ یہِ چھَنا زٕجمٕژ زَرِ؟ یَس یَس تہِ پَتہ آسٮ۪س سُہ ؤنۍزیو۔ اَمہِ سۭتۍ کیٛاہ چھِ کُجہِ گژھان تہٕ کُجہِ کیٛاہ چھُ اوسمُت تہٕ اَمہِ مَتھنہٕ سۭتۍ کیٛاہ گژھٮ۪س؟ وٕچھِو سا میٛانہِ ویٖوٲرسو، میٚژ کیٛاہ چھِ، یہِ چھِ باسان زَن سیوٚد چاکلیٹ۔ یہِ سیم چاکلیٹ، کَلَر سافٹ۔ تۄہہِ آسیو باسان۔ رُکِو۔ یَتَتھ چھِ یہِ ناگ، اَتھ چھِ واریاہ آب آسان۔ یَتَتھ چَمو ترٛیش۔ یَتھ چھِ کَنٹِنیوٗ آسان، یہِ 24 گھنٹہٕ یَلَے۔ چیٚیِو۔ یہِ چھِنہٕ بنٛد یِوٲنی کرنہٕ۔ یہِ چھِ یَلَے آسان، آب آسان پَکان کۄلو مٔنٛزۍ یِتھَے پٲٹھۍ۔ ترٛیش چھُوا چیٚنۍ کانٛہہ؟ چیٚیِو۔ کوٗتاہ آب چھُس منٛز؟ بسم اللہ۔ یہِ چھُ آب ناگ۔ وَلَے۔ وۄنۍ وٲتۍ أسۍ گَرٕ تہِ۔ تُہۍ وٕچھِو یَتھ شیٖنَس کیٛاہ بَنہِ، اَتھ درٛاو آب تہِ۔ یہِ کیٛاہ؟ وَلہٕ دِ پلیٹا، یہِ ترٛاوٕ بہٕ أتھۍ منٛز، ییٚتھۍ بَناوٕ بہٕ کھنٛڈٕ شیٖن۔ تَتہِ پٮ۪ٹھ اوٚن مےٚ یہِ، کم سے کم لوٚگ اَسہِ گھنٹہٕ 2 گھنٹہٕ پَکان۔ وۄنۍ تھوڑا بَچاو اَتھ منٛز۔ کَمٕے دِ لۄکٕٹ باوَل اَکھ، تٔتھۍ منٛز ترٛاوٕ بہٕ یہِ۔ آب پٔشپَس تام یِکُن سِنکَس کُنَے۔ لۄکُٹ دِ کینٛژھا۔ دِ۔ مما! کر سا۔ کھنٛڈٕ شیٖن۔ تُہۍ کھیٚوے؟ بہٕ کھٮ۪مہٕ پانَس کَمٕے۔ تَتھ ہُریو اوٚڑ، یہِ شیرو یوکُن۔ یَتھ منٛز ترٛوو مےٚ کَمی، بیٚیہِ ترٛاوَس کھنٛڈٕ چَمچہٕ اَکھ زٕ۔ ہاں، تُہٕنٛز بَنہِ چاے چھِ اَصٕل گرٛٮ۪کھ کھٔژمٕژ، اَتھ کھٔژٕے نہٕ گرٛٮ۪کھ کِہیٖنۍ۔ بہٕ تھاوٕ گۄڈٕ موٹر لٲگِتھ، یُتھُے اَتھ گرٛٮ۪کھ ٲس تیار کھَسان۔ اَتھ آسہِ کھٔژمٕژ۔ پَتہٕ ژٕ پَرُتھ نہٕ کیٛاہ لیٖو حظ؟ مےٚ دِژ پَتہٕ یَتھ پٮ۪ٹھ اَتھ۔ وۄنۍ ترٛاوَے یَتھ دۄد تہِ، مگر دۄد چھَس نہٕ بہٕ کھٮ۪وان کینٛہہ۔ وۄنۍ شیرو یہِ کھٮ۪تھ۔ وۄنۍ شیرو یہِ کھٮ۪تھ، وٕچھوس ٹیسٹ کیُتھ آسٮ۪س۔ یِم ٲسۍ وَنان دۄد تہِ ترٛٲوزِ، مگر بہٕ چھَس نہٕ دۄد کھٮ۪وان کینٛہہ، تہٕ اس لیے ترٛوو مےٚ اَتھ کھنٛڈٕے ییٚتٮ۪س۔ کَتہِ پٮ۪ٹھ اوٚن مےٚ یہِ؟ واریاہ دوٗرِ پٮ۪ٹھ اوٚن مےٚ یہِ شیٖن۔ اَتھ پیٚیہِ واریاہ محنت۔ وَلہٕ کھیٚیِو وۄنۍ۔ دۄدٕ سۭتۍ گژھِ ہے اَتھ زیادٕ ٹیسٹ، مگر بہٕ چھَس نہٕ دۄد کھٮ۪وٲنی۔